گرٕ۔ سۄ اکھ ضروٗرت یۄس اڑٮ۪ن تھٮ۪کناوان تہٕ اڑٮ۪ن منٛدچھاوان چھِ۔ یِہے گرٕ بناوان بناوان چھُ انسانس ڈاس گژھان۔ أڑۍ قرضس منٛز ڈُبان تہٕ أڑۍ سۄن، زٔمیٖن تہٕ جاداد کٕنان۔ مگر اسہِ پزِ یہِ کتھ ہمیشہِ یاد تھاوٕنۍ زِ سکوٗنٕچ کوٹھٕر چھےٚ پریشان لد محل خانہٕ نِشہِ ہمیشہِ بہتر آسان۔ گرٕ گوٚو سُہ یتھ اندر سکوٗن آسہِ۔ ؤلِو وٕچھو یُتھُے اکھ گُریزُک شاندار گرٕ۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ أسۍ چھِ وٕنکیٚس چاروَن سنیال ناو کِس یتھ گُریز کِس گامس منٛز، یُس زن ٲخری گام چھُ۔ تہٕ یتھ گامس منٛز چھُ کلچر وُنہِ گُریزُک، تہٕ ییٚتِچ ثقافت، ییٚتیُک تمدُن تہٕ ییٚتِچ تہذیٖب، سۄ چھِ وُنہِ سۄے یۄس پرٛٲنِس گُریزس منٛز آسان چھِ ٲسمٕژ۔ اسہِ برونٛہہ کنٮ۪تھ چھُ یپٲرۍ مکان اکھ، یہِ چھُ دُپُہُر مکان، یُس زن ٹریڈِشنل ہاوُس، اکھ ثقافتی گرٕ چھُ گُریزُک۔ یُتُے یوت نہٕ کینٛہہ، یہِ چھُ بڑٕ ایٖکو فرٛٮ۪نٛڈلی، تِکیازِ گُریزس منٛز چھُ واریاہ زیادٕ شیٖن پٮ۪وان تہٕ ییٚتِکۍ مکان ٲسۍ یِہے موسم مدِ نظر تھٲوِتھ تعمیٖر یِوان کرنہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، اتھ چھِ زٕ حصہٕ۔ آز زانو أسۍ أزکِس یتھ ویٖڈیوس منٛز زِ گُریز کِس مکانس منٛز کُس کُس حصہٕ چھُ آسان، کتھ حصس کیٛاہ ناو چھُ ونان تہٕ سُہ کمہِ باپتھ چھُ یِوان استعمال کرنہٕ۔ تہٕ ؤلِو، اژو ییٚتھۍ مکانس منٛز۔ گۄڈٕنیتھٕے چھُ ہیوٚر کھسنہٕ خٲطرٕ ہیر، تہٕ مگر یپٲرۍ یُس وُزٕ چھُ یا دروازٕ ؤنۍتوس یا پتہٕ ووٚٹھ ؤنۍوُس، ییٚتہِ چھِ زٕ حصہٕ۔ اکھ حصہٕ چھُ ییٚمہِ طرفُک، تہٕ یتھ چھِ یپٲرۍ بُہٕرۍ ترٲوِتھ، تہٕ یتھ اندر چھِ یِم تھاوان بڑٮ۪ن بڑٮ۪ن جانورن۔ تہٕ یُتھُے یتھ کُن أسۍ وٕچھان چھِ، اتہِ چھِ سیوٚدُے یِم سرٛوٗمٹی، یِم لٔکرِ ہٕنٛدۍ یِم کوٗٹۍ لٲگِتھ، یِمن چھَنہٕ کانٛہہ گرٲے آمٕژ کرنہٕ، یِم چھِنہٕ آمٕتۍ تِتھ پٲٹھۍ شیہرنہٕ پٲرنہٕ کینٛہہ۔ تہٕ غرض غایت چھُ یِہوٚے زِ مکان کرو کھڑا تہٕ أنٛدٕرۍ کِنۍ چھُ اتھ یِوان پتہٕ پوتٲے کرنہٕ۔ یوٚتَتھ ییٚلہِ واتو أسۍ، ییٚتہِ چھِ اَسہِ زٕ حصہٕ بیٚیہِ یِوان بوزنہٕ۔ اکھ حصہٕ گوٚو یہِ ییٚمہِ دروازُک، بیٛاکھ حصہٕ گوٚو ییٚمہِ دروازُک۔ یہِ چھُ سرٛانہٕ کُٹھ ییٚمہِ مکانُک۔ جاوید صٲب چھُ اَسہِ سۭتۍ پرٛاران۔ وٕچھتو، بۄنہٕ کَنٮ۪تھ چھُ نلکہٕ اَمیُک، یُس نلکہٕ بُتھِ تَتھ مَچہِ سۭتۍ جُڑِتھ چھُ، یُس مٔٹ دامبٕرۍ کُٹھِس پٮ۪ٹھ چھُ۔ تہٕ یہِ مٔٹ ہٮ۪کو أسۍ پٮ۪ٹھۍ کِنۍ وٕچھِتھ تہِ ییٚکیٛاہ۔ اَتھ کَمہِ سۭتۍ چھِو تُہۍ آب ترٛاوان؟ اچھا، اَتھ چھُ نلکہٕ اوٚتتھ تام نیوٗمُت کینٛہہ۔ تہٕ ییٚلہِ أسۍ ییٚمہِ دروازٕ اَژان چھِ، تہٕ ییٚتہِ چھُ اَسہِ زٔمیٖنہِ بۄنہٕ پٮ۪ٹھ ییٚکیٛاہ یَتھ حِصَس تامَتھ اَکھ ہایٹ یِوان بوزنہٕ۔ تہٕ یہِ چھُ وور بَنٲوِتھ، کٲشِرۍ پٲٹھۍ یَتھ وَنان چھِ أسۍ وور، یَتھ منٛز یِم لۄکٕٹۍ جانوَر، دۄد چٮ۪نہٕ وٲلۍ جانوَر تھاونہٕ چھِ یِوان۔ بیڑ بکریاں، یہِ چَو چاروایَن ہِنٛدۍ بَچہِ، چاہے ژھاوجہِ بَچہِ ٲسِن، چاہے سُہ چھِرٕ بَچہِ ٲسِن، تِم چھِ یِوان ییٚتھۍ منٛز تھاونہٕ۔ تہٕ اَتھ پٮ۪ٹھ چھُ پَتہٕ پٮ۪ٹھٕ اَصٕل پٲٹھۍ آمُت بَنٲیِتھ پَلنٛگ لَگاونہٕ، پَچہِ ترٛاونہٕ، تہٕ تَمہِ پَتہٕ چھُ بِستَر آمُت بِچھاونہٕ۔ تہٕ اَتھ چھِ وَنان ییٚتہِ گُریزچہِ یَتھ شِنا زبانہِ منٛز شین۔ تہٕ یَتھ پٮ۪ٹھ یُس یہِ شین چھُ، اَتھ چھِ تیٖژاہ ہِسٹارِکَل اِمپاٹَنس تہٕ تیوٗتاہ چھُ یہِ گُریز کہِ ثقافتُک حِصہٕ، یہِ شین، زِ حدٕے چھُنہٕ کانٛہہ تہٕ کَتھٕے چھَنہٕ کانٛہہ۔ تِکیٛازِ وَنٛدٕ کٮ۪ن ایامَن منٛز چھِ یِم تمام گَرٕکۍ بٲژ ییٚتھۍ شینَس منٛز کَران رُخ، ییٚتہِ شۄنٛگنہٕ باپتھ، ییٚتہِ کھٮ۪نہٕ باپتھ۔ وجہ چھُ صرف یُتُے یوت آسان زِ یُس زَن یِم یَتھ تَلہٕ چَو چاروایَن ہِنٛدۍ یِم بَچہِ چھِ آسان، تِہِنٛز گرمی چھِ ہیوٚر کھسان تہٕ یَتھ سٲرسٕے شینَس چھُ گرم کران، تہٕ یِمَن چھُنہٕ پٮ۪وان ہیٖٹر یا یِمَن چھُنہٕ پٮ۪وان کانٛہہ گرمی ہُنٛد آلہٕ استعمال کَرُن کِہیٖنۍ تہِ۔ أسۍ کھسو یَتھ پٮ۪ٹھ، وٕچھِو، یَتھ چھُ باضٲبطہٕ ییٚمہِ سایڈٕ ہیر آمٕژ بَناونہٕ، تہٕ یُتھُے أسۍ، یَتھ چھِ ہیٚرِ تہِ پَتہٕ ہایٹ یِہوٚے 3-4 فُٹ، تہٕ یوکُن چھِس پَتہٕ یِم دروازٕ، یِم دارِ پٔٹۍ۔ یہِ چھُ بنٛد۔ اوکے، یہِ چھُ بنٛد ییٚمہِ سایڈٕ، تہٕ ییٚمہِ اَندٕچ یہِ دٲر چھِ اَسہِ یَلہٕ۔ تہٕ ییٚتہِ کٮ۪ن یِمَن وَنَن والٮ۪ن ہُنٛد چھُ، ییٚتہِ چھُ جاوید صٲب بَسان، یوٚتَتھ تام ہسا چھُ شیٖن آسان، أسۍ چھِ پٮ۪ٹھۍ کِنۍ ہٮ۪کان سُہ شیٖن وٕچھِتھ۔ تہٕ شین چھِ یَتھ وَنان، تہٕ شینَس ییٚمہِ طرفہٕ یُتھُے أسۍ نظر ترٛاوان چھِ، اَسہِ چھُ یِوان اَتھِ کِچَن۔ کِچَن وَسو یَپٲری، تہٕ یہِ چھُ ٹرٛیڈِشنَل کِچنُک حِصہٕ گُریزَس منٛز، یَتھ چاروَن ناو کِس گامَس منٛز۔ دامبُر، تَتھ سۭتۍ ژرٛول، تہٕ یہِ گَرٕ وَنجہِ، یِم بانہٕ، یِم چھِ سانہِ کٔشیٖرِ ہِنٛدِ کلچرٕکۍ وۄنۍ مۄشیمٕتۍ حصہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ کِتھ پٲٹھۍ چھُ کِچن یا دامبٕرۍ کُٹھ ؤنۍ توس تہٕ بیٚیہِ شین پانہٕ ؤنۍ کنیکٹ آمُت کرنہٕ، تاکہِ ییٚتہِ روزن وول یُس تہِ نفر آسہِ، یُس تہِ بسکیٖندار آسہِ، تٔمِس نہ گژھِ رٮ۪تہٕ کالہِ کانٛہہ پرابلم تہٕ نہ یِیَس سختی ونٛدٕ رٲژن منٛز۔ امے انمان چھِ یِوان آرکِٹیکٹ کرنہٕ، ڈیزاین کرنہٕ گُریزٕکۍ یِم ٹریڈِشنل مکان۔ وۄنۍ چھِ گُریزس منٛز تہِ اکھ نٔو دور چلیمٕژ زِ سیمنٹڈ مکان بناوو، کنکریٹ مکان بناوو، مگر تتھ منٛز روزن وول نفر چھُ ضروٗری دوٚیِم مکان ہنا بناوان، یتھ منٛز یہِ شین آسہِ، یتھ منٛز یِم بیڑ بکریاں آسن، یتھ منٛز یِم چو چاروٲے ہٮ۪کن سنبھٲلِتھ تھٲوِتھ۔ تہٕ وۄنۍ چھُ اسہِ ییٚمے مکانُک دوٚیِم پوہر وٕچھُن تہٕ ہیٚرِ کیٛاہ چھُ یتھ مکانس منٛز آسان۔ مگر تمہِ برونٛہہ ترٲیِو تُہۍ ضروٗر نظر یِمن تالوَن کِنۍ یِمن پچن پٮ۪ٹھ۔ یِمن پچن کِتھ پٲٹھۍ چھُ شاید میٚژِ ہُنٛد کلر کٔرِتھ یِم مُختٔلِف آکارٕکۍ یِم ڈیزاین بنٲیِتھ، پوشہِ تھرِ آمژٕ بنٲیِتھ۔ یہِ چھُ ہاوان ایستھیٹِک سینس تٔمِس نفرٕ سُنٛد، ییٚمۍ یہِ تعمیٖر آسہِ کوٚرمُت۔ یتھ چھَنہٕ کٕہٕنۍ تہِ گرٲے ماسِوایے اَمہِ چھتچہِ گرایی۔ مگر یوکُن ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یوکُن چھَنہٕ گرٲے کینٛہہ چھتس کٔرِتھ کینٛہہ، یِتھَے کٔنۍ چھِ ترٲیِتھ یِم پھاڑٕ لٔکرِ ہِنٛدۍ، تہٕ یتھ حصس منٛز آسہِ مہمانن ہُنٛد بیٚہنُک انتظام تہِ آسان، توے چھُ آسان اَسہِ پٔژھۍ کُٹھ ہنا خوٗبصوٗرت پہمتھ۔ ؤلِو وۄنۍ کھسو ییٚتھۍ مکان کِس دوٚیمِس پورس پٮ۪ٹھ۔ پٔکِو۔ مۄختصرس منٛز روزنُک تہٕ رہن سہنُک طریٖقہٕ یِہوٚے یتھ گُریز چہِ یتھ خوٗبصوٗرت وادی منٛز۔ تہٕ ؤلِو وۄنۍ چھُ اَسہِ ہیوٚر کھسُن۔ نہیں، نہیں، کوئی نہیں۔ چلو، چلو، یہاں سے۔ وہاں ہے، کچھ ڈالا تھا۔ نہیں، ایسا کچھ نہیں، ہم گھر میں بھی جوتا نکال کے جاتے ہیں۔ تہٕ یتھ پیٚیہِ مےٚ وارٕ وارَے کھسُن۔ تہٕ ؤلِو۔ یہِ چھُ ییٚمہِ مکانُک دوٚیِم پور تہٕ یوکُن چھُ اَتھ اکھ کمرٕ ہنا، تہٕ یتھ کمرس تہِ چھِ پٮ۪ٹھ زبردست رنٛدٕ کٔرِتھ یِم پچہِ آمژٕ لاگنہٕ۔ تہٕ یپٲرۍ چھُ اَسہِ بیٛاکھ کمرٕ، یہِ چھُ وُنہِ یِمن شیہرنَے۔ تہٕ ویسے چھُنہٕ یہِ استعمالس کینٛہہ، شیٖرِتھ چھُ یہِ لگ بگ ٹھیٖک ٹھاک پٲٹھۍ۔ تہٕ ہیٚکِو تُہۍ وٕچھِتھ، دوٚیمہِ پوہرُک منظر چھُ یُتھُے۔ تہٕ یوکُن چھُ پتہٕ برٛٲرۍ کٲنی تہٕ یپٲرۍ چھُ اَتھ بیٛاکھ کمرٕ۔ یپٲرۍ گوٚو یہِ، یتھ منٛز تہِ چھُ دامبُر۔ تہٕ چوٗنٛکہِ جاوید صٲب، أسۍ چھِ وٕچھان یتھ دوٚیمِس پورس پٮ۪ٹھ تہِ چھُ تۄہہِ دامبُر تھوٚومُت۔ اَمیُک وجہ کیٛاہ چھُ یہِ دامبُر تھاونس؟ سر، سمر میں بیٹھتے ہیں، گرمی میں تھوڑا تھوڑا اسی میں بیٹھتے ہیں سر۔ اچھا، اچھا۔ تُہۍ چھِو کٲشِرۍ پٲٹھۍ رٮ۪تہٕ کالہِ کھسان ہیوٚر، ہاں۔ دامبُر وامبُر ہٮ۪تھ؟ ہٮ۪تھ سر۔ اَتھ چھِ بٹن ہٕنٛز اکھ رسم چھےٚ، تِم ٲسۍ مناوان، وۄنۍ چھُ گوٚمُت مٔشِتھ۔ تَتھ ٲسۍ دَپان تِم وُزس وَسُن۔ رٮ۪تہٕ کالہِ ٲسۍ تِم ہیوٚر کھسان تہٕ وَندٕ یُتھُے شروٗع اوس گژھان، پَتہٕ ٲسۍ تِم بۄن وَسان۔ تَتھ ٲسۍ دَپان تِم وُزس وَسُن۔ اگر نہٕ مےٚ اَصٕل پٲٹھۍ یاد آسہِ پٮ۪وان کینٛہہ یا مےٚ آسہِ مِس پروناوُنس کوٚرمُت، اَسہِ ہٮ۪کَن بَٹہٕ بٲے کمٮ۪نٹسَس منٛز اَتھ مُتعلِق مزیٖد زان دِتھ۔ تہٕ بیٚیہِ ہاوو تۄہہِ ضروٗری یہِ مکان کِتھ کٔنۍ چھُ بَنان، سُہ پرٛاسٮ۪س، سُہ عمل ییٚتھۍ گُریز کِس چاروَن ناو کِس گامَس منٛز۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سون یہِ أزیُک ویٖڈیو ٹارِ کھوٚتمُت۔ یہِ زیادٕ کھۄتہٕ زیادٕ لُکَن تام واتناونَس منٛز کٔرِو اَسہِ مدد، اَتھ پٮ۪ٹھ لایِک، کمٮ۪نٹ تہٕ شیئر کٔرِتھ۔ باقٕے گُریزُک یہِ خاص سفر حض چھُ جٲری۔